مسجد بنانا اور پھر اس کے تقاضے پورا کرنا، یہ دونوں بہت مختلف چیزیں ہیں۔ آج کے دور میں تو ویسے لگتا ہے مسجد بنانا بھی بڑا مشکل ہے، لیکن بنانا اتنا مشکل نہیں ہے جتنا پھر اس کے تقاضے پورے کرنا مشکل ہے۔ جب گھر میں کسی گھر کے بڑے، جو خانہ دار ہوتا ہے، اس کے تحت اگر دو لوگ رہتے ہیں، دو لوگ، تو دو ہی لوگوں کے حقوق اس پر آ جائیں گے۔ کل کو اگر گھر میں تیسرا فرد آ گیا، بہو کی صورت میں یا بیٹے کی صورت میں نیا بچہ پیدا ہوا، مان کے چلیں آپ، تو اس صورت میں اس گھر کے ذمہ دار پر ایک اور آدمی کے حقوق لازم آ جاتے ہیں۔ سو گھر میں ایک فرد کا آ جانا امر الٰہی سے یوں آسان ہے، مگر اس کے حقوق پھر نبھانا اور اس کو پھر صحیح اس طرز اور ڈھنگ میں رکھنا، یہ ہوتا ہے کارِ دارد، یہ ذمہ داری ہوتی ہے۔ سو اللہ نہ کرے کہ کوئی علاقہ مسجد سے خالی ہو، اللہ نہ کرے، اللہ کرے کہ ہر علاقے میں مسجد ہوں۔ مسجد کیا ہوتی ہے؟ ان المسجد قطب، مسجد ایک ایسا مینارہ ہے، مینارہ، یدور حولہ، یدور حولہ الحیات الاسلامیہ۔ اس کے ارد گرد اسلامی زندگی کا نظام گھومتا رہتا ہے۔ تو مسجد تعمیر ہو ہر علاقے میں، ہر بستی میں، لیکن پھر اس کے حقوق پورا کرنا، وہ بھی آج کے دور میں بڑا اہم مسئلہ ہے۔ اور سب سے بڑی بات یہ ہے اس کی سمجھ آنا اور سمجھ نہ آنا۔ دیکھیے، آپ لوگوں نے اللہ کے فضل و کرم سے، آپ اپنے بخت پر جتنا چاہیں ناز کریں، فخر کریں، اور اللہ کے حضور جتنا چاہیں شکرانہ پیش کریں۔ اللہ پاک نے آپ کو اس کرم نوازی سے نوازا ہے کہ ماشاءاللہ آپ کی نچلی منزل مسجد پاک کی بڑی خوبصورت ہے، بڑی حسین ہے، بڑی پرکشش ہے، جاذب نظر ہے۔ اللہ پاک آپ کے اعمال میں اس سے زیادہ خوبصورت رنگ بھر دے۔ اللہ پاک آپ کے دلوں اور آپ کے ایمان کے لیے اس سے زیادہ زیب و زینت اور اس سے زیادہ خوبیاں اور اس سے زیادہ خوبصورتی نصیب فرمائے۔ آپ نے بڑی کوشش کی ہے، آپ کا بڑا یہ کمال ہے، آپ کی ہمت ہے، آپ کے حوصلے ہیں، آپ کی خدمت ہے۔ اور ایسی خدمت بے شوق، بے ذوق لوگ نہیں کرتے۔ یہ آپ کا شوق ہی تو ہے، آپ کا ذوق، آپ کی محبت ہی تو ہے، آپ کی غیرت ہی تو ہے۔ اللہ پاک اس کو ہمیشہ سلامت رکھے اور پورے علاقے بستی کو ہمیشہ خوش رکھے۔ مسجد کی تعمیر کے اعتبار سے آپ نے صبح سے بہت کچھ سنا ہے، میں ایک بات عرض کر کے آگے گزر جاؤں گا۔ حضور نبی اکرم صلی اللہ علیہ وآلہ وسلم جب مکہ شریف سے مدینہ طیبہ ہجرت کر کے تشریف لے گئے تو کچھ عرصہ کے بعد مدینہ طیبہ پہنچتے ہی آپ نے مسجد کے اقدامات اٹھا لیے۔ اب مسجد بنانے کے انتظامات کی طرف آپ متوجہ ہو گئے۔ حضرت سیدنا ابو ایوب انصاری رضی اللہ تعالیٰ عنہ کے گھر میں آپ تشریف فرما تھے تقریباً 6 مہینے۔ تو آپ ایک دن باہر نکلے ان کے صحن سے باہر، تو صحن میں ایک خالی میدان پایا آپ نے۔ تو آپ نے فرمایا، "لمن ھذا المربد؟" یہ میدان کس کا ہے؟ تو انصار صحابہ میں سے کسی نے عرض کیا، "هو لغلامين يتيمين، یا رسول اللہ صلی اللہ علیہ وسلم، یہ دو یتیم بچوں کی میراث ہے، ان کے بابا انتقال کر گئے ہیں، اب وہ چھوٹے ہیں، ایسے پڑی ہے، اب نہ اس میں باغ لگا ہے، نہ فصل لگی ہے، نہ دھان لگا، غرض جو فصل لگتی تھی نہیں لگی ہے، چھوٹے بچے ہیں۔" أحدهما سهل وثانيهما سهيل۔ ایک بھائی کا نام سہل ہے، ایک کا سہیل ہے، انہی کی زمین ہے۔ فطلب رسول الله صلى الله عليه وسلم سهلا وسهيلا۔ تو آقا علیہ السلام نے دونوں بچوں کو بلایا، چھوٹے تھے۔ تو فرمایا، "ہمارے عزیزو، یہ زمین آپ کی ہے؟" عرض کی، "حضور، ہاں، ہمارے ابا کی ہے۔" بولے، "ہاں، ابا کی ہے تو ابا تو اللہ کو پیارے ہو گئے، اب تو آپ ہی کی ہوئی نا؟" "جی حضور۔" آپ نے فرمایا، "آپ کی رائے جاننا چاہتے ہیں، اس میں ہم جو ہے مسجد تعمیر کرنا چاہتے ہیں، تو آپ کی رائے جاننا چاہتے ہیں۔" تو دونوں شہزادوں نے، جو ایک صحابی کے، دونوں انصار صحابی کے شہزادے دونوں تھے، دونوں نے یہ زمین کا رقبہ، پورا میدان، یہ آقا علیہ السلام کو مسجد کے نام پر گفٹ کر دیا۔ عرض کیا کہ حضور، "هو لك یا رسول اللہ، یہ آپ کا ہے۔" آپ نے فرمایا، "نہیں، ایسے نہیں۔" مدینہ طیبہ میں اسلام کا پہلا دور ہے، شروعات ہے۔ اب مسجد کی ضرورت بھی ہے، چاہیے تو ہے زمین ہمیں، مگر آپ نے فرمایا، دو وجہ ہیں۔ ہم آپ کو اس زمین کی قیمت دیں گے۔ کیا؟ اس زمین کی قیمت دیں گے۔ کہ انصار صحابہ سے فرمایا، علاقے کے جو رائج الوقت قیمت ہے، بتاؤ کیا بنتی ہے قیمت، ان کو قیمت دیں گے۔ وہ انکار کر رہے ہیں، فرمایا نہیں۔ پہلی بات یہ ہے کہ آپ نے ہبہ کر دی، ہدیہ کر دی۔ ہمارا پہلا کام ہے مدینہ طیبہ میں، تو اس طرح اگر ہم لے لیں گے اس کو، تو جو نئے نئے مسلمان ہیں یا جو ابھی غیر مسلم ہیں برادری لوگ، وہ اس سے نتیجہ منفی اخذ کریں گے، کہیں گے، "او، اب آئے ہیں، عادت تو ہے لوٹنے کی، عادت تو ہے یوں ہی ہڑپانے کی۔" تو دیکھو، اور دوسرا مسئلہ یہ بنے گا کہ یہ دونوں ہیں یتیم بچے۔ تو یوں سمجھے آپ، طبیعت محمدی صلی اللہ علیہ وسلم یہ باور کرانا چاہتی ہے کہ یتیموں کی قدر ہم سے بڑھ کر کون جانتا ہے؟ تو کوئی ہم سے پوچھے نا، یتیم ہوتا کیا ہے۔ ہائے ہائے، کیونکہ آقا علیہ السلام نے اپنا بچپنا اس میں گزارا ہے۔ اللہ پاک نے آپ کو یوں ہی اس حال میں نہیں ڈالا ہے، بہت ساری حکمتیں تھیں۔ امہِ پتہٕ کوٚرُکھ تقاضہٕ، کۭتیاہ پونٛسہٕ گٔے، ییٖتیاہ گٔے امہِ خٲطرٕ پونٛسہٕ، قۭمتھ امیُک۔ تو آپ نے تقاضا کیا، "من أدى الثمن"، ؤنِو سا، کُس دی یِم پونٛسہٕ؟ اب بات آ گئی، مفت کا لیں گے نہیں ہم، مفت کا لیں گے نہیں، لیں گے تو پیسے سے، پر پیسے پیڑوں سے اترتے تو نہیں ہے، اب یہ آپ کو دینے ہیں۔ تو آقا علیہ السلام نے ایک شرعی، قانونی، لیگلی حیثیت سے پلیٹ فارم کو اسٹیبلش کیا۔ مفت میں نہیں لیں گے۔ لوگ پتہ نہیں کیا کیا سوچیں گے۔ بڑی بات پھر یہ، بچے دونوں یتیم ہیں، تو زمین تو ہم لیں گے اور بدلے میں قیمت دیں گے، بچوں کا مکان بنے گا، ان کی زندگی بنے گی، آگے بڑھیں گے۔ اب قیمت کون ادا کرے گا؟ کہیں اور نے تقاضا کیا، البتہ حضرت عثمان غنی رضی اللہ تعالیٰ عنہ جو کھڑے ہو گئے، بولے، حضور، ہم اس کی قیمت ادا کریں گے۔ تو زمین جو خریدی گئی، تو سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ نے جو پیسہ تھا، آقا علیہ السلام کو عطیہ کیا، ہدیہ پیش کیا، تو آقا علیہ السلام نے وہ پیسہ قبول کیا۔ اب یہ پیسہ آقا علیہ السلام کا ذاتی بن گیا۔ انہوں نے جب ہدیہ دے دیا تو حضور کا بن گیا، یعنی اب یہ پیسہ سرکار کا ہو گیا۔ پھر آقا علیہ السلام نے وہ بچوں کو دے دیا اور زمین خرید لی۔ تو یوں ایک تو اگر کوئی شخص زمین ہی ہبہ کرے گا مسجد کے نام پر کہیں، تو اچھی بات ہے، اس کا آپشن اور ورژن بھی موجود ہے، اچھی بات ہے۔ ہاں، قبول کرنے والے کو دیکھنا یہ ہے کہ یہ زمین ادھر تو دے رہا، خود کنگال تو نہیں ہو جائے گا۔ اسلام اور اسلام کا نظام زندگی بڑا حسین ہے۔ اسلام اپنے ماننے والوں کو کنگال نہ رکھنا چاہتا ہے، نہ کنگال دیکھنا چاہتا ہے۔ تقویٰ، پرہیزگاری، زہد الگ بات ہے۔ تو اگر، بلکہ ایک مقام پر یہ بھی حدیث میں آیا ہے کہ آقا علیہ السلام کو کسی مسئلے میں ضرورت تھی، تو ایک صحابی ایک سونے کی ڈلی لے کر آئے، سۄنہٕ سُنٛد اکھ پیٖس اوٚن تٔمۍ خدمتس منٛز۔ حضرت، یہِ حض چھُ ہدیہِ۔ دوٚپُس، گرِ تھوٚوتھا کینٛہہ؟ دوٚپُن، نہ حض۔ دوٚپمَس، یہِ میون سورُے۔ دوٚپنَس، نہ۔ اتھ کر زٕ حصہٕ۔ وٕنکیٚس اوٚنُتھ ژےٚ سورُے یوٗرۍ، شامس نیرکھ بیٚچھنہِ، شُرٮ۪ن کیٛاہ دِکھ؟ اتھ کر زٕ حصہٕ۔ ژٕ نہِ اوٚڑ حصہٕ واپس گرٕ، پتہٕ کٕن بازر، شامس ان گرٕ خٲطرٕ کھٮ۪ن چٮ۪ن۔ تو ہدیہ وہ بھی آپ نہ کریں کہ سارا کر ہی دیں اور گھر میں کچھ رہے نہ، اس کا خیال رکھنا ہے۔ اور یہ بھی یاد رکھیں، سب کوئی صدیق اکبر نہیں بن سکتا ہے جس کا سارا لیا جائے گا۔ ہیں؟ وہ تو ایک ہی ہے۔ کائنات صحابہ میں صدیق اکبر تو ایک ہی ہے۔ سب کچھ رہنے کے باوجود بھی قبول کیا۔ اور آپ سے بھی پوچھا تھا کیا رکھا تھا، تو پوچھا ہم کیا رکھتے ہیں، ہم ہیں کس کے، ہم ہوتے کون ہیں؟ ہم ہوتے کون ہیں، ہمارا ہے کیا اور ہم ہیں کس کے؟ ہم جس کے ہیں وہی تو گھر میں ہیں۔ ما ابقیت لأہلک، کیا رکھا گھر والوں کے لیے؟ ابقیت لہم اللہ ورسولہ۔ اپنے اہل و عیال کو میں نے اللہ اور اللہ کے رسول کے سپرد کر دیا ہے، اب رکھنا کیا ہے؟ تو پھر جب آقا علیہ السلام نے مسجد کا کام شروع فرمایا، وۄنۍ اوس مسجد نبویس زوٚل ترٛاوُن تلہٕ۔ زوٚل کھوٚنُکھ، اتھ منٛز چھِ وۄنۍ کنہِ ترٛاونہِ، کنہِ چھِ تھوڑا دوٗر پہن اننہِ نکھس پٮ۪ٹھ۔ حضور نبی اکرم صلی اللہ علیہ وسلمو تھوٚو نہٕ دوشِ مبارکس پٮ۪ٹھ ردائے مبارک تہِ کِہیٖنۍ۔ یُس قمیص مبارک لٲگِتھ اوس وجود نازس، تٔتھۍ قمیص مبارکس پٮ۪ٹھٕے انٮ۪کھ نکھس پننٮ۪ن دوشِ مبارکن پٮ۪ٹھ کنہِ ہوٚتہِ پٮ۪ٹھٕ، پتہٕ ترٛاوٮ۪کھ زٔلِس منٛز۔ امام ہر مسئلے میں امام ہوتا ہے، قائد ہر مسئلے میں قائد ہوتا ہے۔ قائد بننا اور ہے، کہلانا اور ہے، بن کے دکھانا اور ہے۔ تو حضرات صحابن پیٚیہِ نہٕ وننٕچ ضرورتٕے۔ تو ہر صحابی، مہاجر، انصار، سب کوئی اپنے اپنے کندھوں پر پتھر لا لا کے اس میں ڈال رہے ہیں۔ سٲری چھِ ساران کنہِ۔ اتھ منٛز گوٚو واریاہ کال۔ یعنی تھکھ کڑنٕچ نوبت آیہِ نہٕ فی الحال کِہیٖنۍ، کٲم چھِ چلان جٲری۔ کینٛہہ صاحب صٲب ٲسۍ بُزرگ، کینٛہہ ٲسۍ لۄکٕٹۍ۔ اتھ منٛز باسیو یِمن تھکھ کڑوا، تھکھ ما کڑو؟ چونکہ آقا علیہ السلام مسلسل کام کر رہے ہیں، پتھر لا لا کے اس میں ڈال رہے ہیں۔ فرمووُکھ نہ، قٲیِد چھُ کٲم کران، اَسہِ پزِ نہٕ تھکس بِہُن کینٛہہ۔ قٲیِد چھُ پانہٕ کٲم کران، اَسہِ پزِ نہٕ تھکس بِہُن کینٛہہ۔ کمہِ بُتھِ بیٚہمو أسۍ تھکس تہٕ حضور آسن پانہٕ کٲم کران صلی اللہ علیہ وسلم؟ پھر مل جل کے، وہ جو ہماری برادریاں ہوتی ہیں نا، کوئی بڑا کام کرنا ہوتا ہے، لا الہ الا اللہ، لا الہ، اس سے کیا ہوتا ہے؟ زور زیادہ آتے ہیں، قوت، ہمت آتی ہے۔ تو کوئی کہتا ہے، یا علی، یا علی، یا علی، یا علی، ایسے کرتے ہیں، یا غوث کرتے ہیں نا۔ تو اب حضرات صحابہ نے ایک نعرہ دے دیا۔ کیا؟ ایک نعرہ دیا، دیا اور دہرایا، دیا دہرایا، کام کرتے کرتے۔ اس سے ہوا یہ کہ جو بزرگ تھے ان میں بھی مزید جوش جذبہ آ گیا۔ یِم لۄکٕٹۍ ٲسۍ تِمن تہِ آیہِ ہمت۔ اب سب مل جل کر ہل شیری چھِ ونان اتھ۔ اتھ چھِ علاقٲیی بولہِ ونان، از چھِ ہل شیری کرٕنۍ، سٲری نیرو تہٕ کرو پن پن پٲٹھۍ، یُس یوٗتاہ ہیٚکہِ۔ تو نعرہ یہ تھا، لئن قعدنا والنبي يعمل لضاق منا العمل المدل۔ شوٗبہِ اسہِ بِہُن تہٕ نبی صٲب کرن کٲم پانے۔ اگر أسۍ بیٖٹھۍ تہٕ نبی صٲب روٗدۍ کٲم کران، تیٚلہِ لضاق منا العمل المدل۔ یہ گٔے نادٲنی، یہ گٔے بیکلٲزی، یہ گٔے تیٚلہِ غلطی۔ تیٚلہِ گٔے بٔڑ بار بے وقوفی یہ۔ اب یہ نعرہ گونج رہا ہے، گونج رہا ہے، ادھر سے دے رہے ہیں، ادھر سے جواب دے رہے ہیں، چل رہا ہے۔ اتنے میں آقا علیہ السلام اپنا پھیرا لگا کے ادھر پہنچ گئے۔ تو آپ نے سماعت فرمایا، کچھ کہہ رہے صحابہ۔ تو جو صحابہ کا نعرہ تھا، اب آقا نے اس نعرے کا جواب خود ارشاد فرمایا۔ ہائے، ہائے، ہائے۔ ایک طرف سے صحابہ کا نعرہ یہ آیا، لئن قعدنا والنبي يعمل لضاق منا العمل المدل۔ یہ اب ادھر سے آقا علیہ السلام نے سر ناز اٹھا کے صحابہ کو سامنے رکھ کے اس نعرے کا جواب یوں دیا، اللهم، اے اللہ، لا عيش إلا عيش الآخرة۔ اے اللہ، زندگی صرف آخرت کی زندگی ہے، زندگی صرف آخرت کی زندگی۔ ہم اس زندگی کی تیاری کا آغاز کرنے جا رہے ہیں۔ اس آخرت کی زندگی کی بنیاد بھی یہیں سے ڈلتی ہے۔ اس کا مطلب یہ ہے، ایک مسلمان کے آخرت کے معاملات سارے کے سارے دیکھیں تو مسجد سے جڑے ہیں، مسجد سے جڑے ہیں۔ مسجد سے ہی وہ مارکیٹ کے لائق بھی بنے گا، مسجد سے ہی تجارت کے لائق بنے گا، مسجد سے ہی کھیتی باڑی کرنے کے لائق بنے گا۔ مسجد منٛزٕے ہیٚچھِ سُہ نیٚبرِم زندگی تہِ، أنٛدرِم زندگی تہِ۔ مسجدٕے کرِ تٔمِس یہِ سورُے فراہم۔ گرٕ بٲژ کِتھ پٲٹھۍ پکناوکھ، دُکاندار کِتھ پٲٹھۍ پکناوکھ، زمیٖندٲری کِتھ پٲٹھۍ کرکھ، نوکری کِتھ پٲٹھۍ کرکھ، دفتر کِتھ پٲٹھۍ پکناوکھ۔ تو اصل نظام تو یہ ہے، یہ وہ پلیٹ فارم ہے جس کے ارد گرد نظام زندگی مسلمانوں کا گھومتا ہے۔ اللهم لا عيش إلا عيش الآخرة۔ اے خدا صٲب، زندگی چھِ فقط ٲخرت زندگی، مگر تمِچ شروعات چھِ گژھان ییٚتٮ۪ن۔ اگلا جملہ آقا علیہ السلام کا، فارحم المهاجرين، فارحم الأنصار والمهاجرة۔ یِم نہٕ میٲنۍ مٔتۍ یار کٲم کران چھِ، مہاجر تہِ تہٕ انصار تہِ، رحمت للعالمین چھُ یِمن تھی ژےٚ دعا کران، یِمن دۄشوٕنی طبقن کر رحم۔ واہ، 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 واہ۔ اب میتھڈ یہ بنا امت کے لیے، قاعدہ ضابطہ امت کے لیے یہ بنا۔ یہ وہ چیز ہے جو میں آپ کو سمجھانے کی کوشش کروں گا۔ باقی وعظ تو آپ سنتے رہتے ہیں اور بھی سنیں گے انشاءاللہ۔ امیُک مطلب چھُ یہِ، حقیقتاً یۄس مسجد بنان آسہِ، مسجد بنان آسہِ، کٕنہٕ کٔنۍ ترٛاونہٕ پٮ۪ٹھٕ پَش دِنس تام تہٕ پٮ۪ٹھٕ برٛنٛگ مینار کھالنس تام، جو آج کا دن آپ کا ہے، یہاں تک ییٚلہِ ییٚلہِ یُس تہِ فرد امت مسجد پاکس سۭتۍ آوُر آسہِ کٲم کرنس منٛز، یُس تہِ نفر، لۄکُٹ بوٚڑ، بُزرگ، کٲرۍ گر، اتہِ زیُٹھ، مُتوٲلۍ، یُس آسہِ سُہ، ییٖتِس کالس مسجد ہٕنٛدِ کامہِ منٛز سُہ آوُر آسہِ، ییٖتِس کالس چھُ ہُمہِ دعایہِ رسولُک حقدار سُہ۔ مسجد ہٕنٛز خدمت کرن والٮ۪ن چھُ پانس برونٛٹھ کنہِ تھٲوِتھ، خطاب کٔرِتھ، دستِ ناز تھوٚد تُلِتھ دعا کوٚرمُت حضرت رسول کریم صلی اللہ علیہ وسلم۔ چونکہ وہ دو طبقے تھے، مہاجر اور انصار۔ اب آج جو امت سامنے ہے، یِم وٲنۍ چھا، ڈار چھا، شیخ چھا، بٹ چھا، میٖر چھا، یِم تہِ قبیلہٕ وابستہٕ محلس سۭتۍ چھِ۔ اس کا مطلب یہ ہے، یہ مسجد جب بن رہی ہے، جب سے بن رہی ہے، تب سے لے کر آج تک اور جب تک تعمیری کام مکمل نہیں ہو، پورے دورانیے میں جب جب کام شروع ہوگا، تب تب آقا علیہ السلام کے دست ناز اٹھیں گے، اللهم لا عيش إلا عيش الآخرة۔ خدا صٲبا، زندگی چھِ ٲخرتٕچ زندگی۔ یہِ چھُ تمیُک آغاز۔ یِمن مسجد بناون والٮ۪ن سارنٕے پٮ۪ٹھ کر پنُن رحم کرم۔ رحمت للعالمین ییٚلہِ رحمت منگان آسہِ، تو پھر رحمت کو ملنے میں کون سی دیر لگے گی؟ خدا صٲب مُژرٲوِن تُہنٛدِ خٲطرٕ امہِ تھدِ رحمتٕکۍ دروازٕ۔ اور پھر مزے کی، اب قانون بن رہا ہے، اب نسخہ سنیے۔ ییٚلہِ مسجد تیار گٔے، وۄنۍ ییٚتہِ نماز شروع گٔے، امہِ پتہٕ دوٚپُکھ، ہے، تۄہہِ چھو سا خبر، ییٚمہِ مٔشیٖد ہٕنٛدۍ اصل بٲنی چھِ حضرت رسول کریم صلی اللہ علیہ وسلم۔ ٹھیٖک؟ أسۍ چھِ ہاکنار گُنڈس منٛز، کنگنس منٛز، گاندربلس منٛز۔ مٔشیٖد چھِ ہاکنار کٮ۪ن ہٕنٛز، مٔشیٖد چھِ کنگنہٕ کٮ۪ن ہٕنٛز، گُنڈ کٮ۪ن ہٕنٛز۔ یہِ ممبر تہِ چھا تُہُنٛدُے؟ نہ، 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 یہِ چھا ممبر تُہُنٛدُے؟ ہائے، ہائے، ہائے۔ 1400، 1450 سال ہونے جا رہے ہیں۔ آپ اپنے بارے میں مسجد کا مطالبہ کر سکتے ہیں، تو مسجد ہماری ہے۔ تو کوئی ہے جو اٹھ کے کہے گا ممبر ہمارا ہے؟ نہیں، یہ ممبر آج بھی ممبر محمدی ہے صلی اللہ، یہِ چھُ آز تہِ ممبر رسول صلی اللہ علیہ وسلم۔ لہذا اب دین سنیے، ییٚلہِ تُہۍ مٔشیٖدِ أژِو، أتھی ؤنۍزیوس، اللهم افتح لي، ہے خۄدا صٲب، مُژراو تہٕ سانہِ خٲطرٕ رحمتٕکۍ دروازٕ نہٕ کینٛہہ۔ نہ، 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 وہ تو زیادہ سستا ہو جائے گا۔ بڑا قیمتی سودا ہے۔ أبواب رحمتك، اپنی خاص رحمت کے دروازے۔ خۄدا صٲبا، سانہِ خٲطرٕ مُژراو تہٕ پننہِ خاص رحمتٕکۍ دروازٕ۔ نسخہ سنیے، نسخہ۔ اگر یہِ دعا اژن وٲلِس قبوٗل گوٚو، أمِس گوٚژھ گۄڈے شعوٗر آسُن، بہٕ کیٛاہ چھُس منٛگان، یہِ بہٕ کتھ چھُس لوگمُت، مےٚ کوکُن تھوٚمُت چھُ گنٛڈ کٔرِتھ، بہٕ کٔمِس چھُس تھوٚمُت لونچہِ گٔنٛڈِتھ۔ یہِ گوٚژھ أتھی شعوٗر بیدار گژھُن۔ مگر چونکہ یہِ چھُ عربی کلام، عجمیَن چھُ یہِ کمٕے پہن فکرِ تران، تو ہم نسخہ بتانے کی کوشش کریں گے۔ اگر خۄدا صٲب یہِ دعا قبوٗل کرِ أمِس مٔشیٖدِ اژن وٲلِس، کہِ میانہِ خٲطرٕ مُژراو پننہِ رحمتٕکۍ خاص یا پننہِ خاص رحمتٕکۍ دروازٕ۔ پروردگار سٕنٛدِس دربارس منٛز کۄس چھےٚ خاص رحمت؟ مول موج تہِ رحمت، شُرۍ بٲژ تہِ رحمت، مکان تہِ، یِم چھِ نعمت، رحمتہٕ گُتجہِ۔ آسمان وسہِ رحمت باران، سُہ تہِ چھُ رحمت۔ گاو دی دۄد، سۄ تہِ چھِ رحمت۔ تی سا؟ ژوٚٹ وٲژ پتہٕ دسترخوانس پٮ۪ٹھ، یہِ تہِ چھِ رحمت۔ یِم چھِ رحمت سارے۔ مگر یِم سارے رحمت کتھ رحمت کِس آگرس چھِ پشپان؟ یِمن سارنٕے رحمتن کتہِ چھُ آگُر؟ یِمن سارنٕے رحمتن کتہِ چھُ اوریجن؟ یِمن کتٮ۪ن چھُ گۄڈ؟ یِم کتٮ۪ن چھِ نیران؟ یِمن کتٮ۪ن چھِ وُزِنۍ؟ ییٚتہِ پٮ۪ٹھ یِم سارے رحمت سپانسر گٔژھِتھ برونٛٹھ کُن اُمتس یِوان چھِ، تتھ وجوٗدِ مسعوٗدس چھُ پٮ۪ٹھے تاج لٲگِتھ رحمتاً للعالمین۔ اتھ چھِ ژھوٚٹ وتھ مٔشیٖدِ اژان اژان۔ خۄدا صٲبا، مٔشیٖدِ ژاس بہٕ، مگر یہِ مٔشیٖدِ اژُن گژھِ مےٚ نکھٕ وسُن نبی صٲبنِس دربارس منٛز اژُن۔ ہاں۔ اگر یہِ مٔشیٖدِ اژُن، نبی صٲبنِس دربارس منٛز اژُن نکھٕ ووٚتھ نہٕ، ووٚتھ نہٕ، تیٚلہِ نہ چھِ یہِ مٔشیٖد، نہ چھُ یہِ نمٲز، نہ چھُ یہِ مُقتدی، نہ چھُ یہِ امام۔ پھر سارا دھوکہ، بربادی ہے۔ گۄڈٕ پزِ اسہِ شعوٗر پنُن بالغ کرُن، اسہِ پزِ شعوٗر پنُن گۄڈٕ زٲنراوُن۔ اسہِ ییٚلہِ خۄدایس موٚنگ، سانہِ خٲطرٕ مُژاو پننہِ خاص رحمتٕکۍ دروازٕ۔ ییٚلہِ خاص رحمتٕچ کتھ کرو تو حضور کے بغیر تو کوئی خاص رحمت نہیں ہے نا۔ رحمتیں اور بھی ہیں، ہزاروں، کربوں، کروڑوں، مگر اصل رحمت کون ہے؟ رحمت للعالمین صلی اللہ علیہ وسلم۔ کیازِ؟ یہِ چھِ از تہِ مٔشیٖد تِہنٛزٕے، ییٚتہِ چھُ از تہِ نظام تِہُنٛدُے، یہِ چھُ از تہِ ممبر تِہُنٛدُے۔ لہذا اگر ژٕ خۄدا صٲبن، یہِ گژھِ وۄنۍ تھاوُن یاد، گوٚو مٔشیٖدِ منٛز اژنہٕ پتہٕ ییٚمِس دربارِ رسولُک خیال دِلس منٛز آسہِ، امہِ حٲضری ہُنٛد تمنا آسہِ، تٔمۍ سٕے وسہِ نکھٕ مٔشیٖدِ اژُن تہِ۔ تٔمۍ سٕے یی مُجرا مٔشیٖدِ اژُن تہِ۔ تٕہنٛدے خٲطرٕ نیرِ یہِ مٔشیٖدِ اژُن پتہٕ فروٗٹفُل تہٕ ثمر آور۔ تٔمۍ سٕے میلہِ امہِ منٛز فٲیدٕ۔ نتہٕ چھُ ہوٚکھُے یُن تہٕ گژھُن، یُن تہٕ گژھُن۔ اس کے لیے کوئی فائدہ نہیں ہے۔ ایک بات۔ دوسری بات، وۄنۍ آے أسۍ، دعا تہِ پوٚر، نماز تہِ پٔر، مۄکلٲو نماز پٔرِتھ۔ وَنہٕ نہٕ زیادٕ زیوٗٹھ کینٛہہ، کیٛازِ وقت گژھِ ژیر۔ نماز مۄکلٲو پٔرِتھ، 4 رکعت، 10 رکعت، 6 رکعت، جو بھی تھا، پڑھ کے نکل گئے، پہنچے دروازے پر۔ اب بولیے، تو کیا نماز کا بدلہ مانگیں گے؟ وہ تو پتہ ہی نہیں، پڑھی ہم نے، ہوئی کیسے؟ نماز پرنس پٮ۪ٹھ منٛگوا خۄدا صٲبس پتہٕ کینٛہہ نمازِ بدلہٕ؟ تو نماز کے لیے یہ کہیے کہ حکم تھا، فرض تھا، ادا کر لیا، اب وہ بہتر جانتا ہے۔ تو جاتے جاتے مانگنا کیا ہے؟ واہ واہ۔ اللهم إني أسألك من فضلك ورحمتك۔ نیران نیران، خۄدا صٲبا، نماز پٔر مےٚ، مگر اتھ پٮ۪ٹھ چھُم نہٕ تیوٗت تٔکیہِ کینٛہہ۔ نماز پٔرٕم، بہٕ ژایوس یتھ چٲنِس گرس منٛز، تمہِ ساتہٕ تہِ منٛجوم مےٚ محبوٗب سُنٛد دامن، تٔمۍ سُنٛد خٲرات۔ ییٚلہِ بہٕ ژایوس، یہِ چھِ مٔشیٖد تِہنٛزٕے، مےٚ منٛجو تِہُنٛد توجہی کرم، مےٚ منٛجے تِہُنٛد نظرِ عنایت۔ اژان اژان تہِ منٛجو مےٚ تی، بہٕ چھُسے نیران نیران تہِ منٛگان تی۔ مےٚ پٮ۪ٹھ تھٲیزِ پننہِ فضلُک سایہِ تہٕ پننہِ رحمتُک سایہِ۔ مےٚ تھٲیزِ سایبان پننہِ فضلُک تہٕ پننہِ رحمتُک۔ من فضلك، اللهم إني أسألك من فضلك ورحمتك۔ ایک قدم بڑھ گئے۔ خۄدا صٲبا، پنُن فضل چھُسے منٛگان، بیٚیہِ پنٕنۍ رحمت چھُسے منٛگان۔ ییٚلہِ خۄدا صٲب کٲنٛسہِ خاص فضل کرنس پٮ۪ٹھ یی، مثلاً، گژھ خۄدا کرنے پنُن فضل، ایسے کہتے ہیں نا، اگر دعا کریں، گژھ خۄدا صٲب کرنے پنُن فضل۔ ییٚلہِ یہِ دعا کرو، اگر کٲنٛسہِ ہٕنٛدِس حقس منٛز یہِ دعا قبوٗل گوٚو، قبوٗل گوٚو، تمِچ عملی شکل کیٛاہ آسہِ؟ امِچ عملی شکل کیٛاہ بنہِ؟ خۄدا صٲبنِس دربارس منٛز یُس خاص فضل چھُ خۄدا صٲبس، سُہ فضل تہِ چھُ حضرت رسول کریم صلی اللہ علیہ وسلم۔ خاص رحمت گٔیے ٲستھٕے۔ لقد من الله على المؤمنين إذ بعث فيهم رسولا۔ پروردگار سُنٛد بوٚڑ فضل چھُ سٲرسٕے دُنیا کائناتس، خاص کر مومنن۔ یِمن آو باگٕنۍ حضرت رسول کریم صلی اللہ علیہ وسلم۔ خداوند کریم سٕنٛدِس دربارس منٛز چھِ فضل تہِ گُتٕلۍ، بے شمار فضل، مگر سٲری فضل چھِ ذیلی تہٕ دوٚیمِس، ترٛیٚیمِس، ژوٗرمِس نمبرس پٮ۪ٹھ۔ مرکزی فضل، ساروی کھۄتہٕ بوٚڑ تہٕ تھوٚد فضل حضرت رسول کریم صلی اللہ علیہ وسلم۔ گوٚو، نیٚبرٕ کنہِ چھُکھ ژٕ نیران نیران تہِ خۄدا صٲبس ونان، خۄدا صٲبا، أہنٛز نظر پوشنٲوزٮ۪م۔ خۄدا صٲبا، أمۍ سٕنٛز نظر پوشنٲوزٮ۪م، أمۍ سُنٛد سایہِ پوشنٲوزٮ۪م۔ سایہِ گوٚو اکھ سایہِ شُہُل۔ یتھ چھِنہ شِہلِس بیٚہان رٮ۪تہٕ کالہِ أسۍ، وہ بھی سایہ ہی ہے نا۔ چلو، چھاؤں میں بیٹھتے ہیں، سائے میں بیٹھتے ہیں، شِہلِس۔ بیٛاکھ سایہِ گوٚو یُس پٮ۪ٹھٕ کٲنٛسہِ سایہِ کرنہٕ یی نظرِ کرم۔ اگر دعا کرِ کانٛہہ تہِ، کانٛہہ تہِ کرِ دعا، گژھ خۄدا کٔرِنَے پنُن سایہِ۔ خۄدا صٲبَس چھُیی نہٕ پانَس گۄڈٕ ساے۔ وۄنۍ ییٚلہِ ژےٚ کَری، پَتہٕ کیٛاہ کَری؟ من هو ظل الله في الأرض؟ من هو ظل الله في الخلق؟ کائناتس منٛز، روئے زمینس منٛز کُس چھُ خۄداے سُنٛد سایہِ؟ هو محمد رسول الله صلی اللہ علیہ وسلم۔ گٔے یِم زٕ چیٖز۔ لہذا اَژوُن نیروُن گژھِ تھاوُن یاد، یہِ چھُ پلیٹ فارم آقا علیہ السلامن ہُنٛد۔ لہذا اَتھ سۭتۍ پَزِ دِلہٕ جان گژھِ وابستہٕ روزُن۔ لہذا چھُنہٕ کٕہٕنۍ گُنجٲیِش سلام پھِرِتھ نٮ۪بر نیرنس۔ سلام پھیرنے کے بعد باہر جانے کی اب کوئی گنجائش نہیں بچتی ہے، ماسوائے اس کے لیے جس کی مجبوری نکلنے کی ہو، اگر نہ نکلے تو کوئی اس کا نقصان ہوگا۔ کوئی دکاندار ہے، خریدار کھڑے ہیں دکان پہ، وہ جائے گا۔ کسی کی گاڑی چھوٹ رہی ہے، کنگن جانا ہے، وہ جائے گا۔ جن کا گھر میں کوئی کام نہیں ہے، انہیں برابر امام صاحب کی آخری دعا تک ساتھ رہنا ہے، آخری دعا تک ساتھ رہنا ہے۔ اچھا، گٔے زٕ کتھ۔ ترٛیٚیِم کتھ، وہ آیت سورہ توبہ کی پڑھی تھی، تھوڑا اس پر میں گزارش کر لوں۔ یہ آیت نمبر 108 ہے سورہ توبہ کی، اس سے پہلے 107 ہے۔ آیت نمبر 107 میں ایک جماعت کھڑی ہو گئی اور مسجد بنا لی، تیار کر لی مسجد، بڑی مسجد۔ اکھ جماعت ؤژھ، تِمو بنٲو بٔڑ مسجد، واریاہ بٔڑ۔ مگر تِمن ٲس گیم بدل۔ ہاں۔ تِمن ٲس گیم بدل۔ تِم ٲسۍ اسلامس تہٕ حسنِ اسلامس نِش الگ تھلگ۔ تِمن اوس مزاج بدل۔ وۄنۍ ٲسۍ تِم یژھان صرف یہِ چیٖز آن کرناوُن، رِبن ژٹناوُن، اتھ کھسہِ ناو تہٕ پتہٕ یہِ اسہِ خۄش کرِ تی کرو۔ مٔشیٖد کٔرٕکھ تیار۔ اتہِ چھُنہٕ تِمن وعظ پرُن، اتہِ چھُنہٕ دیٖن پرُن، اتہِ چھُنہٕ محمدی نظام پرُن کینٛہہ۔ نہ، اتہِ چھُ تِمن خلاف پرُن۔ اذان پرناوو گۄڈٕ؟ اچھا، 2 بجے؟ اچھا، ٹھیٖک چھُ۔ اتہِ چھُنہٕ تہِ کرُن، اتہِ چھُ اتھ خلاف کٲم کرٕنۍ۔ یُس دیٖن ایسٹیبلش کوٚر رسول اللہ صلی اللہ علیہ وسلمو، اتھ خلاف چھُ مورچہٕ کھولُن، اتھ خلاف چھِ کاروٲیی کرٕنۍ، اتھ خلاف چھِ افراد سٲزی کرٕنۍ، اتھ خلاف چھِ تنظیٖم بناوٕنۍ، اتھ خلاف چھِ تحریٖک بناوٕنۍ، اتھ خلاف چھُ مورچہٕ کھولُن۔ مگر یہِ ما دِن ژوٗنٛٹھِس پٮ۪ٹھ کرنہٕ، یہِ ما دِن مٲدانس منٛز کرنہٕ، یہِ ما دِن بدل کُنہِ جایہِ کرنہٕ۔ پالسی بنٲوٕکھ، مسجدٕے بناوو۔ ییٚلہِ مسجد کٔرٕکھ تیار، پننِس ٲیٖنس منٛز تھٲے تِمو بٔڑۍ ترٛےٚ چیٖز۔ بٔڑۍ ترٛےٚ چیٖز۔ یِہنٛز پالسی روزِ ہمساین ژوٗرِ۔ شامس بنٲوٕکھ گرِ بِہِتھ پالسی، بیٚیِس محلس چھنہٕ خبر کِہیٖنۍ۔ مگر خۄدا صٲبس نِش ما روزِ یہِ پالسی ژوٗرِ؟ آخرت اکھ دۄہ واتہِ، اتھ پالسی وۄتھِ پردٕ تھوٚد۔ پتہٕ تتھ کۄس صوٗرت آسہِ، کۄس نہٕ صوٗرت آسہِ، یہِ پردٕ تھوٚد وۄتھنٕچ۔ خۄدا صٲبس چھِ پالسی نٔنۍ، تٔمۍ دوٚپ، "والذین اتخذوا مسجدا ضرارا۔" یا رسول اللہ صلی اللہ علیہ وسلم، یِمو ٲس یہِ مٔشیٖد تیار کٔرمٕژ، تِمو تہِ کھول برٛنٛگ، کٔرٕکھ تیار۔ مگر گۄڈٕنِچی کتھ، سۄ چھنہٕ مسجد نفع خٲطرٕ کینٛہہ، ضرر خٲطرٕ، ضرارا۔ یِمن چھِ قومس زٕ چھلہٕ کرنہِ۔ ییٚتہِ چھِو مےٚ سۭتۍ؟ یِمو بنٲو مٔشیٖد الگ، مگر یِمن چھِ قومس زٕ چھلہٕ کرنہِ۔ یِمو بنٲو نہٕ قوم کی بہبوٗدی خٲطرٕ یہِ مٔشیٖد کینٛہہ، یِمو بنٲو قومس زٕ چھلہٕ کرنہٕ خٲطرٕ۔ وکفرا، وکفرا ونفاقا۔ یِمن چھِ بدل بدل کامہِ اَتہِ کرنہِ، تۄہہِ خلاف مورچہٕ سٲزی کرٕنۍ۔ وارصادا۔ یِمن چھِ اَتہِ پالسی بناوٕنۍ تُہۍ پاونہٕ خٲطرٕ۔ مگر یِہُنٛد وفد حض یی تۄہہِ خدمتس منٛز، دپنو، اسہِ حض بنٲو مٔشیٖد۔ اَسہِ بنٲو؟ تُہۍ ییٖتو توٚتام، بس اکھ نماز پٔرۍتو تتٮ۪ن یا صرف قدم مبارک تھٲیتو تتٮ۪ن۔ باقٕے کرو پتہٕ أسۍ پانے۔ مطلب، بارِ تھاوان کھٲلِتھ یپٲرۍ، پتہٕ کران پنٕنۍ ہن۔ پروردگار عالمیٖنن سوٗز ہیٚرِ آیت أتھۍ سورہ توبہس منٛز، دوٚپنس، یا رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ یِم تۄہہِ یِنو، دپنو تور یِیِو، بہٕ خۄدا صٲب چھُسو تۄہہِ ایڈوانس منٛز ونان، یِمن کیٛاہ پروگرام چھُ، لا تقم فیہ ابدا۔ ہٮ۪س تہٕ ہوش کٔرۍزیو، یُتھ نہٕ زانٛہہ تہِ قدم ناز تتھ منٛز تھٲیِو۔ یُتھ نہٕ تتہِ قدم ناز تھٲیِو زانٛہہ۔ کیازِ تتہِ چھِو نہٕ تُہۍ کینٛہہ، بس۔ یہ مسئلہ ہے۔ وہ مسجد تو ہے پر وہاں محمد نہیں ہے صلی اللہ علیہ وسلم۔ تیار ہو گئی، لوگ بھی ہیں، مسجد بھی ہے، دیواریں بھی ہیں، چھت، اس کے کھمبے بھی ہیں، سب کچھ ہے۔ اس مسجد میں نمازیں بھی ہیں، اذانیں بھی ہیں، وہاں قرآن بھی ہوگا، دین بھی ہوگا، دعوت بھی ہوگی، خطاب بھی ہوگا، ہو سکے تو کل کو جمعہ بھی ہوگا، مگر محبوب وہاں آپ نہیں ہیں، آپ نہیں ہیں وہاں۔ تو جب وہاں آپ نہیں تو میری نمازیں وہاں جائیں گی نہیں۔ ہائے ہائے ہائے، اٹھک بیٹھک ہوگی، میری نماز نہیں ہوگی۔ وہ ماتھے رگڑیں گے، وہ سجدے نہیں ہوں گے۔ وہ رکوع کریں گے، کمر ٹیڑھے کریں گے، وہ رکوع نہیں ہوں گے۔ وہ قرآن پڑھیں گے، وہ ایک حرکت سکنت ہوگی پر تلاوت نہیں ہوگی۔ کیوں؟ اس پورے کردار میں آپ کہیں نہیں ہیں۔ اور جہاں آپ نہیں ہیں، مجھے کیا لینا دینا ان سے؟ میرا لین دین سارا ان کے ساتھ تو آپ کے بدولت ہے، آپ کی وجہ سے ہے، آپ کی خاطر ہے، آپ کے سبب سے ہے۔ محبوب، وہاں سب کچھ ہے پر آپ نہیں ہیں، اس لیے لا تقم فیہ ابدا۔ اور گٔژھِو نہٕ زٕہٕنۍ، یہ قرآن کی نص ہے۔ اور نہ گٔژھِو زٕہٕنۍ، کیازِ تُہنٛدِ گژھنہٕ سۭتۍ تُلن پتہٕ تُہنٛدِس طور تشبیہ بدل غلط فٲیدٕ۔ اب کیا مطلب ہوا؟ مطلب یہ ہے، مسجد گٔے سۄے، مسجد گٔے سۄے، یتھ مسجد منٛز از تہِ راج تاج کرن محمد رسول اللہ، یۄس از تہِ گوٗنجان آسہِ، ییٚمِکۍ مینار گوٗنجان آسن، یتھ گرٛٮ۪ز آسہِ از تہِ، تتہِ آسہِ ہیٚرِ بۄن سٲرسٕے وزان سوزِ محمدی صلی اللہ علیہ وسلم۔ اتہِ آسہِ پرچار یِوان کرنہٕ، اتہِ آسہِ کرٛیکہٕ ناد تُلنہٕ یِوان، اتہِ آسہِ کُنُے ہُے تُلنہٕ یِوان، ہنگامہٕ آسہِ سپدان، مگر یہِ سورُے آسہِ عظمت حضرت رسول کریم صلی اللہ علیہ وسلم۔ أتی تھٲیتو یاد، أتھۍ لرِ چھُ بیٛاکھ، لمسجد۔ وۄنۍ چھُ خۄدا صٲب اورے گیزٹ ونان، گیزٹ۔ بہٕ حض تھاوٕ ؤنتھٕے مسجد کتھ چھِ ونان۔ بہٕ تھاوٕ ؤنتھٕے مسجد کتھ چھِ ونان۔ لام تاکید سے، لمسجد۔ پز مسجد چھےٚ سۄے۔ کیٛاہ؟ ہاں، ہاں۔ پز مسجد چھےٚ سۄے۔ أسست علی التقوی من اول یوم۔ ییٚمِچ سنگِ بُنیادی ترٛٲومٕژ آسہِ گۄڈٕنِکہِ دۄہ پٮ۪ٹھٕ تقواہَس پٮ۪ٹھ۔ گۄڈٕنِکہِ دۄہ پٮ۪ٹھٕ تقواہَس پٮ۪ٹھ۔ ژےٚ چھُے تقوا پٔتۍ تہِ برونٛٹھ تہِ، امام المتقین چھُے نہٕ کُنی، پرٛٮ۪تھ چٲنِس تقواہَس۔ چون تقوا چھُ امامس بغٲر، یہِ تقوا لگہِ نہٕ کُنہِ۔ اتھ گژھِ آسُن، ہاں، یِمن متقین، امام المتقین سۭتۍ آسہِ صلی اللہ علیہ وسلم، تِہُنٛدُے تقوا لگہِ۔ ییٚلہِ أسس علی التقوی من اول یوم، امہِ پتہٕ پھیُر خۄدا صٲبُن کلامس بیٛاکھ رنگ، دوٚپُن، ہاں محبوب، وۄنۍ تھٲیِو یاد، انت احق ان تقوم فیہ، سانہِ محبوب، یتھ مسجد منٛز گٔژھۍزیو ضروٗر۔ یتھ مسجد منٛز گٔژھۍزیو ضروٗر، کیازِ اتہِ ٲسِو گۄڈٕ تہِ تُہی، پتہٕ تہِ تُہی، ہیٚرِ تہِ تُہی، بۄنہٕ تہِ تُہی۔ اتہِ آسہِ تُہُنٛدُے راج تاج، اتہِ آسہِ تُہُنٛدُے آلو، اتہِ آسہِ تُہُنٛدُے گرٛز، اتہِ آسہِ تُہٕنٛزٕے شان تہٕ عظمت۔ انت احق ان تقوم فیہ، تُہۍ چھِو وۄنۍ زیادٕ حقدار، اتہِ گٔژھِو، اوٚت گٔژھۍزیو، ہوٚت گٔژھۍزیو نہٕ، یوٚت گٔژھۍزیو۔ واہ، واہ، واہ۔ واہ، واہ، واہ۔ ہوٚت گٔژھۍزیو نہٕ، یوٚت گٔژھۍزیو۔ ہائے، ہائے۔ اس کے بعد ایک حسین موڑ ہے اس آیت کا، فیہ رجال۔ ہائے، ہائے، ہائے۔ اتھ مٔشیٖد منٛز یتھ منٛز تُہۍ ٲسِو، یتھ منٛز اتہِ آسن أڑۍ تِتھۍ تہِ، اتہِ آسن أڑۍ تِتھۍ تہِ۔ أڑۍ آسان دُکاندار، تِم گژھن دُکان خٲطرٕ، کاربٲرۍ گژھن کاربارس، ٹھیٖک ہے چھُ، پننِس صحیح موقعس پٮ۪ٹھ۔ مگر کینٛہہ آسان تِتھۍ تہِ، یحبون ان یتطہروا، تِم آسان دپان بیٚیہِ ہن کرہاو۔ کیٛاہ؟ بیٚیہِ ہن کرہاو۔ کیٛازِ؟ یہِ سورُے مل ژلہِ ہے، طہارت کٲمل گژھِ ہے۔ واللہ یحب المتطہرین۔ خۄدا صٲب چھُ طہارت والٮ۪ن خۄش کران۔ تس چھِ پسند تِم۔ تو میرے عزیزو، اس کلام پہ رخصت آپ سے لوں گا، پھر مجھے بتائیے گا، نماز تو پڑھنی ہے ابھی، انشاءاللہ نماز پڑھیں گے، اس کے بعد پروگرام آپ کا ترتیب میں جو ہوگا وہ کریں گے انشاءاللہ۔ اس کلام سے رخصت لوں گا۔ حضور علیہ الصلوۃ والسلام، نماز سپدے، نماز سپدے، وقت تہِ گوٚو، سٲری درٛاے۔ اکھ صحابہٕ صٲب ووٚتھ تھوٚد، یہِ لوٚگ نفل پرنہِ، یہِ لوٚگ نفل پرنہِ مٔشیٖد منٛز۔ حضور علیہ السلام ؤتھۍ ممبر شریف پٮ۪ٹھٕ، یِم درٛاے أمِس لرِ۔ کیٛاہ درٛاے؟ لرِ۔ ہُہ چھُ نماز پران۔ أمِس لرِ درٛاے، فرموہس، یوٗرۍ کیٛاہ بَیَکھ؟ کٲشِر پٲٹھۍ، یوٗرۍ وَل۔ تِم ژاے حجرے پاکس منٛز۔ ہُہ چھُنہ نماز پران؟ ہُہ چھُنہ نماز پران؟ دپان، یہِ درٛاو نہٕ ؤلۍ ؤلۍ۔ ہٮ۪س تھٲیِو۔ 1 یا 2 منٹ لگن بس۔ یہِ درٛاو نہٕ ؤلۍ ؤلۍ۔ یہِ درٛاو نہٕ ؤلۍ ؤلۍ کینٛہہ۔ کیٛازِ؟ وکان یصلی، سُہ اوس نماز پران۔ دپان، فصلی، أمۍ پٔر نماز گۄڈٕ۔ أمۍ پٔر، حالانکہ فخفف، أمۍ پٔر لوٚژ ؤلۍ ؤلۍ، تیز تیز۔ وۄنۍ پٔر ؤلۍ ؤلۍ، تیز تیز۔ مۄکلٲوٕن۔ فأتى رسول الله صلى الله عليه وسلم، یہِ آو دربارِ پاکس منٛز، فقال: السلام عليك يا رسول الله۔ قال: وعليك السلام۔ سلام کلام فرموس، آپ دیر سے آ گئے، تب کیوں نہیں آئے؟ لما دعوتك؟ ییٚمہِ ساتہٕ اَسہِ آلو کوٚرُے، تَمہِ ساتہٕ کونہٕ آکھ؟ ییٚمہِ ساتہٕ اَسہِ ژےٚ آلو کوٚرُے، تَمہِ ساتہٕ کونہٕ آکھ؟ ہٮ۪س تھٲیزیو۔ اَتھ چھِ وَنان مٔشیٖد تہٕ دربار۔ مٔشیٖد تہٕ دربار، دربار، دربار۔ یَتھ مٔشیٖد تہٕ دربار سۭتۍ آسہِ، تٔتھۍ شوٗبان چھُ تاج پوش۔ یَتھ مٔشیٖد منٛز نہٕ دربار آسہِ کِہیٖنۍ۔ مقدم چھُ دربارِ محمدی صلی اللہ علیہ وسلم۔ وۄنۍ ییٚلہِ آلو کرے، تَمہِ ساتہٕ کیٛازِ آکھ نہٕ ژٕ؟ گۄڈٕنِچ کتھ چھےٚ، حضور علیہ الصلوۃ والسلامن چھےٚ نا خبر یہِ چھُ نماز پران کِنہٕ نہ؟ نمازِ منٛز چھا کٲنٛسہِ آلو کران یوٗرۍ وَل؟ جی؟ اچھا، یُس نمازِ منٛز آسان چھُ، یہِ کٔمِس سۭتۍ چھُ آوُر آسان؟ اَمہِ پتہٕ کَس چھِ گُنجٲیِش آلو کرنس وَل یوٗرۍ؟ جی، وہ تو دائرے ہی ختم ہو گئے۔ یہ کیا ہو رہا ہے؟ دورانِ نماز چھُ نمٲزِس حضور دپان یوٗرۍ وَل، صلی اللہ علیہ وسلم۔ بیٚیہِ کٔمِس؟ حضرت اُبی بن کعب رضی اللہ تعالیٰ عنہ۔ تِتھِس بٔڑِس صحابہٕ صٲبس، اُبی بن کعبس رضی اللہ۔ نماز پران پران دپان چھُس یوٗرۍ وَل۔ نہ حض، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ چھُ نماز پران، یہِ خۄدایس سۭتۍ چھُ، یہِ خۄدایس سۭتۍ آوُر چھُ، اَمہِ پتہٕ کیٛاہ روٗد باقٕے؟ ہے ہے۔ دوٚپُن، بہٕ حض اوسُس نماز پران۔ بہٕ حض اوسُس۔ اَمہِ پتہٕ فرمووُس، اما سمعت ما یوحی الی؟ ژےٚ چھےٚ نا سۄ شیٚچھ بوٗزمٕژٕے وُنہِ یۄس خۄدایَن اَسہِ سوٗزمٕژ چھےٚ؟ سۄ شیٚچھ چھے نا بوٗزمٕژٕے؟ شیٚچھ کیٛاہ چھِ؟ وہ سنیے، نماز پڑھیں گے۔ شیٚچھ چھِ یہِ، یا ایھا الذین آمنوا، اے ایمان والیو، استجیبوا للہ وللرسول۔ دوان دوان یِیِو گُلۍ گٔنڈِتھ خۄدایَس تہٕ خۄداے سٕنٛدِس رسوٗلَس نِش۔ استجیبوا، ؤلۍ ؤلۍ یِیِو۔ ادھر گگن گر میں ایک خطاب کے دوران میں اس پہ بات کر چکا ہوں ایک مرتبہ، بہت پہلے کی بات ہے۔ استجیبوا، اکھ گوٚو، یہِ کرِ کٲنٛسہِ آلو امام صٲب دارِ کِنۍ، سُہ کرٮ۪س ہوٚتٮ۪ن ہو۔ ہیٚرِ کرِ مول آلو، نیٚچوٗ چھُ بۄن، کرٮ۪س ہو، پاپا کیٛاہ ہو؟ یہِ گوٚو جواب۔ اس کو اجابت کہتے ہیں، استجابت نہیں کہتے ہیں۔ اجیبوا نہیں ہے، استجیبوا ہے۔ استجابت میں یہ ہے، ییٚتہِ چھُکھ تٔتھی تھاو، دوان دوان یہِ برونٛٹھ کُن، حُکُم کیٛاہ؟ ؤنِو حظ کیٛاہ چھُ کرُن؟ یہِ چھُنہٕ دوٗرے آلو کوٚر، لٔگۍ حظ آسس۔ نہ، اَتہِ پرٛژھُن کیٛاہ حظ چھُم کرُن؟ نہ، نہ، کچھ نہیں کرنا ہے۔ کانوں میں آواز پڑ گئی، آ جاؤ۔ جس حال میں ہو، اس حال کو وہیں چھوڑ دو۔ در مصطفیٰ میں آ جاؤ، تم نماز میں ہی کیوں نہ ہو۔ ژےٚ چھُے نہٕ بوٗزمُتُے؟ خۄدا صٲبَن ہے ووٚنمُت چھُ، ییٚلہِ آلو آسو بہٕ کران، تَمے ساتہٕ ٲسۍزیو یِوان، ژٕ بیٖٹھُکھ گۄڈٕ نٮ۪ماز پرنہِ۔ اب مسئلہ یہ ہے، أمِس نٮ۪مٲزِس کیٛازِ چھُ حضوٗرن نِش گژھُن؟ اَسہِ چھُنہٕ آز نٮ۪ماز پھٕٹرٲوِتھ حضوٗرن کُن گژھُن۔ آز چھُنہٕ مٔشیٖد منٛز نٮ۪ماز پھٕٹرٲوِتھ حضوٗرن کُن گژھُن کینٛہہ، بلکہِ آز چھُ نٮ۪مازِ مٔنٛزی حضوٗرن کُن گژھُن۔ مٔنٛزی، نٮ۪مازِ مٔنٛزی حضوٗرن کُن گژھُن۔ یہِ چھُ وننہٕ یِوان، اَسہِ کُن پھیرنہٕ سۭتۍ کیٛاہ گژھِ تۄہہِ؟ یعنی اَسہِ کُن پھیرِو، تَمہِ سۭتۍ کیٛاہ گژھِ؟ اب قرآن ہے قرآن، یہ اس لیے ہم کراتے ہیں، لما یحییکم، تاکہ تُہۍ روٗزِو زِندٕ، تاکہ تۄہہِ میلہِ اکھ زندگی۔ نٮ۪ماز چھا پران مۄردٕ کِنہٕ زِندٕ؟ نٮ۪ماز کُس پرِ؟ صفس منٛز کُس آسہِ کھڑا؟ مۄردٕ ما وۄتھِ نٮ۪ماز پرنہِ؟ نٮ۪ماز چھُ گۄڈے زِندٕ پران۔ زِندس ونان چھُ، "وَلہٕ یوٗرۍ، بہٕ کرتھ زِندٕ۔" جی، زندہ آدمی کو بولتے ہیں، "ادھر آ، میں تمہیں زندہ کر دوں گا۔" یہ کیا ہو گیا؟ کہتے ہیں، "ٹھیک ہے، یہ سب کچھ ہے، پر ساڈے نال آ تو سہی، ادھر آؤ گے، ایسی زندگی دیں گے، جو تمہارے پاس ہے وہ کل چلی جائے گی، ہم جو دیں گے وہ کبھی نہیں جائے گی۔ ایسی زندگی دیں گے جو تمہیں کبھی مردہ نہیں ہونے دے گی۔" تو مصطفیٰ صلی اللہ علیہ وسلم کی ذات پاک کی خدمت کے تعلق سے۔ لہذا بہٕ کرٕ تۄہہِ ژھۄٹِس منٛز عرض وۄنۍ، مسجد پاک بنوو تۄہہِ، اللہ تعالیٰ تھٲینو قبوٗل، مگر یتھ گژھِ گرٛٮ۪ز آسُن۔ یتھ گژھِ صبح شام گرٛٮ۪ز آسُن، درودن ہُنٛد، اوراد شریفُک، نعتن ہُنٛد، دعائے صبحُک، یہِ تھٲیِو جٲری، یہِ تھٲیِو جٲری، تہٕ پتہٕ کرِ یہِ مٔشیٖد تۄہہِ تیُتھُے آباد، یِژھ تۄہہِ آباد چھِ وۄنۍ کٔرمٕژ۔ اللہ تعالیٰ کٔرِنو پنُن فضل و کرم۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔